السلام علیکم۔ گرِ ٲس لۄکٕٹ مۄکٕٹ فنکشن تہٕ مےٚ بنوو 1 کِلوٗ زیادَے لڈوٗ۔ تَتھ منٛز کٔرۍ مےٚ یِم بِسکوٗٹ استعمال تہٕ بیٚیہِ ترٛٲیمَس یِم کھٔزٕر تہِ۔ تہٕ یِم بنے واریاہ مَزٕدار تہٕ ساروٕے کٔرۍ تعریٖف تہِ۔ تہٕ یِم چھِ سہل بناوٕنۍ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم لڈوٗ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ أنۍ 15 ٹُو 20 کھٔزٕر تہٕ یِمن کڑِ مےٚ آنچہِ تہٕ شرٛاپہٕ سۭتۍ کوٚر مےٚ یِمن نیُک نیُک تہٕ تھٲیِم یتھ بانس منٛز۔ تہٕ بیٚیہِ چھِ یِم بِسکوٗٹ پاکٮ۪ٹ ترٛےٚ۔ یِم ٲسۍ گرے بِسکوٗٹ پاکٮ۪ٹ ترٛےٚ موٗجوٗد تہٕ مےٚ سوٗنٛچ کہِ یِمنٕے بناو بہٕ یِم لڈوٗ۔ تہٕ یِمن کوٚر مےٚ چوٗرٕ اتھٕ سۭتی تہٕ بنوومکھ پاوڈر۔ تہٕ پاوڈر بنٲیِتھ ترٛاوٕ بہٕ یِم ییٚتھۍ کھٔزرس سۭتی، یِمن اسہِ نیُک نیُک اوس تھوٚومُت کٔرِتھ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یہِ کھوٗپرٕ پاوڈر۔ یہِ چھُ مےٚ اوٚڑ کپ نیومُت کھوٗپرٕ پاوڈر، یہِ ترٛوو مےٚ اتھ اوٗرۍ۔ بیٚیہِ ترٛاوس اتھ سۭتی یِم پھیٖرنہِ گوجہِ اوٚڑ مۄٹھ تہٕ بیٚیہِ ترٛاوس أڑ مۄٹھ یِم پٲرِم الہٕ بیول، یتھ زن أسۍ پمپکِن سیٖڈٕس تہِ چھِ ونان۔ تہٕ بیٚیہِ چھِ یِم چاکو چِپس، یِم چھِ چاکلیٹ چِپس یِوان بازرٕ، یِم بنو تُہۍ کُنہِ تہِ پرٛووِجنل سٹورن منٛز یا ڈپارٹمنٹل سٹورن منٛز۔ یہِ ترٛوو مےٚ اتھ لۄکٹُے اکھ کپ، بیٚیہِ ترٛاوس دۄدٕ کپ اوٚڑ۔ اگرے تۄہہِ مِلک کرٛیٖم چھو گرِ یا ۂر چھو گرِ، تُہۍ ہیٚکِو یتھ سُہ تہِ ترٛٲیِتھ مزٕ موٗجوٗب۔ کھنٛڈ چھُنہٕ یتھ ترٛاوُن کینٛہہ، تِکیازِ کھٔزرن چھُ آسان پنُن کھنٛڈ یا بِسکوٗٹن تہِ چھُ آسان کھنٛڈ ترٛٲیِتھ، توے ترٛاوو نہٕ أسۍ کھنٛڈ یتھ کِہیٖنۍ۔ تہٕ وۄنۍ چھُ اسہِ یہِ اتھٕ سۭتی مانٛڈُن، یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ اوٹ مانٛڈان، بالکل تِتھے کٔنۍ، وارٕ وارٕ آرام سان۔ تہٕ یتھ ہٮ۪کو ییٚتٮ۪ن أسۍ تھَنہِ پیوٗنٛت تہِ ترٛٲیِتھ، اگر اَسہِ گرِ آسہِ موٗجوٗد۔ امہِ سۭتۍ بنہِ یہِ پتہٕ نرم نرم۔ تہٕ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار۔ تہٕ امہِ پتہٕ متھٕ بہٕ اتھس تھَنہِ پیوٗنٛت تہٕ تُلہٕ بہٕ تھپھا تھپھا، لۄکٹُے لۄکٹُے، تہٕ لاگہٕ بہٕ یتھ وۄنۍ گول گول لڈوٗ بناوٕنۍ۔ وٕچھِو حظ، واریاہ سہل تہٕ آسان، تہٕ یتھ چھُ واریاہ مزٕ تہِ۔ تہٕ یپٲرۍ چھُ مےٚ یہِ کھوٗپرٕ پاوڈر نیومُت یتھ پلیٹس پٮ۪ٹھ، تہٕ أتھۍ پٮ۪ٹھ پھِرناوَن بہٕ یہِ گول گول، یُتھ یہِ کھوٗپرٕ پاوڈر یتھ لڈوٗوس وۄنۍ لارِ۔ تہٕ لٲرِتھ چھُ مےٚ یپٲرۍ یہِ شیٖشوٗ بانہٕ، تہٕ أتھۍ منٛز تھاوکھ بہٕ یِم لڈوٗ اکہِ اکہِ سجٲیِتھ۔ وٕچھِو حظ، واریاہ زبردست تہٕ بیٚیہِ سہل تہٕ آسان بناوٕنۍ۔ یہِ بنوو مےٚ بوٚڑ بیٛاکھ پلیٹہٕ، تہٕ تھاوکھ بہٕ یِم سٲری لڈوٗ ییٚتھۍ منٛز سجٲیِتھ۔ یہِ بنیو الہٕ پلہٕ 1 کِلوٗ زیادَے لڈوٗ۔ ییٚلہِ أسۍ بازرٕ لڈوٗ کِلوٗ چھِ اَنان، سُہ چھُ یِوان 600 تہِ، 700 تہِ یا 1000 تام چھُ یہِ لڈوٗ گژھان۔ تہٕ اَسہِ بنوو یہِ گری کٔژَن تامَتھ رۄپیَنٕے۔ تہٕ اَتھ منٛز کٔرۍ اَسہِ واریاہ کَم چیٖز استعمال۔ یِم تہِ تۄہہِ چیٖز خۄش چھِو گژھان، تِم ہیٚکِو یَتھ منٛز تُہۍ ترٛٲیِتھ۔ یا گرِ تۄہہِ کُس تہِ ڈرٛاے فرٛوٗٹ آسِوٕ، سُہ ہیٚکِو تُہۍ یَتھ منٛز استعمال کٔرِتھ۔ ییٚلہِ اَسہِ یِم گٔنٛزراوٕنۍ لٲگۍ، یِم سَمے مےٚ 21 لڈوٗ، مطلب 1 کِلوٗ زیادَے آسہِ اگرے أسۍ یہِ تولو۔ تہٕ اگر اَسہِ گرِ کانٛہہ تہِ فنکشن آسہِ یا کٲنٛسہِ آسہِ گفٹ دیُن، أسۍ بناوو یِم لڈوٗ تہٕ دِمو أسۍ یِم گفٹ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم خاص لڈوٗ أزِکۍ پسنٛد آمٕتۍ، تہٕ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال۔ بِہِو ربس حوالہٕ۔ السلام علیکم۔